یتھ ایش ٹی ڈی تنہٕ پٮ۪ٹھ واے بہٕ لگیو واے بہٕ لگیو واے السلام علیکم دوٚپُن نٹہٕ نِکھو کِنہٕ بیٚنہِ نہ نِکھ وَنال تُہۍ ٲسوا ٹھیٖک وعلیکُم السلام اچھا تُہۍ ؤنۍ تو مےٚ کانٛہہ مٔریٖد آ نہ مٔریٖد نہ سا کیٛاہ گوٚو پیشنٛٹ اچھا مےٚ چھُ وٕنۍ تہِ پیر خیالٕے وَن سا تُہۍ ؤنۍ تو مےٚ اکھ چیٖز کَتھ مےٚ کَتہِ کَرَن دَنٛدَس دود سُہ آسی ژےٚ پَتہ مےٚ کَپٲرۍ گٔے پَتہ ڈاکٹر صٲب ژےٚ چھے نہ پَے ژےٚ کیٛاہ تھوٚمُت اِیرفون کَنَن تہٕ یہِ نہ سا چھُ اِیرفون اَسہِ چھُ پیشَنٹ ہاٹ ٹیسٹ کَران وۄنۍ دِژ مےٚ دَوا یَتھ دَنٛدَس دَوا چھُ یوٚت یِوان آ حق کیٛازِ لَگان مالے کھوٚڑ کاغذَس یہِ کُس نوٹ گوٚو أڑے پوزار دِن کیٛاہ یہِ چھِ چِٹھۍ اَتھ تھوٚو مےٚ لیکھِتھ پٕنٛژٕہَن شَتَن دَوا ہاں کٔژَن پٕنٛژٕہَن شَتَن آیہِ اوسُے ترٛٹھ مےٚ دَہَن رۄپیَن یِمو دَوا پھٕٹرا ییٚلہِ چِٹھۍ بہٕ دِمہٕ پھَلی وۄنۍ چھُے نہ دَوا نِکھ نہ ییٚتی چھا نِنۍ تیٚلہِ کَنہٕ مےٚ دوٚپ فور چھُ گژھُن نہ بہٕ چھُس نہ ییٚتھی دِوان مےٚ چھُ دود دَنٛدَر دَنٛدَس آ ہَتھ ژٕ دَنٛدَس آسی دود اچھا تیٚلہِ آسہِ أکِس دَنٛدَس سۭتۍ بیٚیِس دَنٛدَس تہِ سارنٕے دَنٛدَن ہیٚکی دود آسہِ قۄدرٔتی تھوڑا تھوڑا دَگ ہَسا بیٚیہِ آسہِ نیٚبٕرۍ تہِ مازَس تھوڑا تھوڑا دَگ آسہِ آسہِ وَٹ وَٹ کَر تَمہِ سۭتۍ آسہِ بٕتھِس تہِ دَگ آ بٕتھِس تہِ بٕتھِ سۭتۍ آسہِ کَلَس تہِ دود کَلَس تہِ کَلہٕ سۭتۍ آسہِ ژےٚ واریاہَن تانَن دود تہٕ تَتھ تہِ ہٮ۪کو أسۍ میون خرچی تہِ نیرِ نیرِ مہ نیرِ نیرِ مہ اِسلیے وۄنۍ دِمَے ژےٚ بہٕ دَوا وٕچھ سا یہِ گوٚوُے اَصلی دَنٛد دادیُک یہِ گوٚوُے یُس تَتھ لَٹہِ دَنٛد ہیوٚت تَمہِ دادیُک ہے کَتھ دَنٛد دادیُک یہِ گوٚو سارنٕے دَوہَن ہُنٛد تہٕ یہِ گوٚوُے یُس نیٚبٕرۍ چھُے مازَس آسان کیٛاہ سا چھُکھ مے پیٖس تَران یہِ ہَسا یہِ کیٖر دَدِ دَوا اَچھا تہٕ یہِ گوٚوُے نیٚبٕرۍ یُس کَلَس چھُنہ دۄد ہَن تَتھ اَدٕ سا نیر تیٚلہِ ہاں رۄبَس سوال نہ سُہ مےٚ ترٛکھ دِتے مےٚ دادِ شیٖر تۄہہِ دَوا دِتوٕ یہِ کیٛاہ چھُکھ بیٚیہِ لیکھان لیکھان کیٛاہ چھُکھ ژٕ ہے ژےٚ چھُے پرٛیشَر تہِ تیز رَٹھ سا یِم گٔے تَتھ تہِ زٕ پَتہٕ تھٲے مےٚ تہٕ یِمن دۄہَن کوٗتاہ چھُ مےٚ وۄنۍ دیُن یِمن دۄہَن چھی ژےٚ دِوان برابر اکھ ہَتھ تہٕ کاہ رۄپیہِ وۄنۍ منٛگے بہٕ ترٛٹھ کیٛاہ چھُ تۄہہِ زَن تُہۍ چھُوا یہِ دَوہَس پونٛسہٕ رَٹان کِنہٕ نیاز رَٹان اکھ ہَتھ کاہ رۄپیہِ اکھ ہَتھ باہ رۄپیہِ ییٚتہِ چھِ چلان سورُے نیاز پیاز ییٚتہِ دِیو تۄہہِ کیٚنٛہہ تہِ مکٲے اگر چھِ گَرِ سۄ تہِ وۄنۍ تھاو یہِ گگر چھِ گگرٕ چھِ کھیٚوان مگر سُہ دِوان یڈ اگر سٲنِس ڈاکٹر گٔے ژٕ مۄکلاو گۄڈے بَس ہے ژٕ مۄکلاو جلداو کَتھٕے ژٕ مۄکلاو گۄڈٕ پانٛژھ پانٛژھ یِم ہسا یِم ہے وٕنۍ دَپان اکھ ہَتھ کَر وۄنۍ چھُکھ دَپان یِمن پانٛژھ ہَتھ نہ نار نہ سُہ تھوٚو نہ مےٚ پرٛیشرُک دَوا پانٛژَن ہَتَن اچھا وۄنۍ دِ اکھ ہَتھ کاہ رۄپیہِ حظ أکِس پَتَس یِہوے ریٹھٕے اَتھ کیاہ کَرے بہٕ تَتھ ہٮ۪کَے نہٕ بہٕ کِہیٖنۍ ہے کیاہ سا یہِ ہسا چھُ نیاز ریٹھ رَٹان تۄہے مےٚ ووٚنوٕ تُہۍ چھُو پیرَن ہِنٛدۍ کھۄتہٕ بَتار وۄنۍ کوٗتاہ چھُے ژےٚ دیُن اَتھ چھی اکھ ہَتھ کاہ رۄپیہِ پَتَس اچھا کَر تہٕ پانے حِساب اکھ ہَتھ کاہ اکھ ہَتھ کاہ اکھ ہَتھ کاہ وَلہٕ بہٕ کَرٕ کَلکُلیٹ ہے تھاو سا وۄنۍ غذا سیٚودُے رۄپیَس پٕنٛژٕ شیٚتھ رَٹھ سا پھٹ نیرا نیر خۄدایَس حوال نبیَس حوال جانمرگ جانمرگ ژٕ جانمرگ ژٕ جانمرگ ژٕ جانمرگ ہیٚلو او وَن ژٕ ہے دوٚپ مےٚ مےٚ بَنیو وۄنۍ آز رۄپیَس پٕنٛژٕ شیٚتھ بَنے نہ اَصٕل اَصٕل اوٹو تہٕ وَلہٕ وۄنۍ آز کَتہِ کَرو پارٹی وَل ییٚتی کَرو سَنا ریسٹورَنٹَس منٛز ٹھیٖک چھا تُل سا